حبيبنا محمد وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين، آمين يا رب العالمين. قال الله عز وجل في كلامه الكريم في محكم التنزيل بعد أعوذ بالله السميع العليم من الشيطان الرجيم: وأنزل عليك الكتاب والحكمة وعلمك ما لم تكن تعلم وكان فضل الله عليك عظيما. وقال النبي صلى الله عليه وسلم: طلب العلم فريضة على كل مسلم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء همومنا وغمومنا وجلاء أحزاننا. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا. اللهم اغفر لنا ولوالدينا ورب ارحمهما كما ربياني صغيرا. اللهم اغفر ولجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. رب زدني علما. ساری تعریف حضرت رب العالمینس کُن، بے شمار درود و سلام بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ اسہِ چھُ ییٚمہِ پتہٕ بیٚیِس پروگرامس گژھُن، تہٕ یِتھ پٲٹھۍ اَسہِ صدر تحصیل شانگسن ڈائسس پٮ۪ٹھ بیان کوٚر کہِ مۄختصر کتھٕ ییٚمہِ حوالہٕ یُس مرکز کیفان للعلوم الشرعیہ کہِ تِمن بچن ہٕنٛدِ خٲطرٕ یہِ اکھ عظیم الشان مجلس منعقد کٔر۔ آز چھِ تِمن انعامات حٲصِل کرٕنۍ اور یہِ کیٛاہ سا تِمو یِمن دۄن رٮ۪تن اندر ہیوٚچھ، تتھ اندر کٔمۍ کٔر سبقت، کُس پوٚک زیادٕ برٛونٛہہ، کٔمِس دیُت رب العالمینن یہِ توفیق، تٔمۍ کٔر تمامن منٛز سبقت۔ تہٕ امیُک انعام یی آز بٲگراونہٕ اور تِہُنٛد یہِ نتائج یی آز، تِہُنٛد رِزلٹ یی بیان کرنہٕ۔ یہِ چھِ رب العالمین سٕنٛز مِنت۔ بہٕ وَنہٕ یی کہِ رب العالمینن بنٲے أسۍ اشرف المخلوقات، اَسہِ کوٚرُن بُلند درجہ عطا۔ اور اَسہِ کوٚر بیان رب العالمینن قرآن مجیدس اندر، لقد خلقنا الانسان فی احسن تقویم۔ بیان کران حضرت رب العالمین، مےٚ کریاو یہِ انسان أکِس رٕتِس ڈھانچس اندر، رٕتِس صوٗرتس اندر پٲدٕ۔ رٕژ شکل صوٗرت دِژاے مےٚ أمِس۔ تمام یِم زن اتہِ مخلوقات، تِمن منٛز تھایاو أمۍ سٕنٛز شکل صوٗرت ساروی کھۄتہٕ بُلند۔ مگر سوئے قسمت، رب العالمین اورے فرماوان، ثم رددناہ اسفل سافلین۔ مےٚ ژھُن یہِ انسان بیٚیہِ تل پتال وٲلِتھ۔ ییٚتہِ مےٚ یہِ بُلند کوٚر، تتہِ وول مےٚ یہِ بیٚیہِ زٔمیٖنس، واریاہ زٔمیٖنس تل۔ یہِ کیٛاہ وجہ چھُ کہِ رب العالمینن اوس یہِ اشرف المخلوقات بنیومُت اور رب العالمینن کیٛازِ کوٚر یہِ بیٚیہِ واپس خسار کِس صوٗرتس اندر؟ یہِ منصب نیوٗ أمِس رب العالمینن واپس۔ یہِ اوس سُے رب العالمین، ییٚمۍ رب العالمینن دُنیاہُک عظیٖم تریٖن مخلوق ملائکہ ٲسۍ سجدٕ کرنٲومٕتۍ حضرت آدمس برونٛٹھ کَنۍ۔ اور ژینوٕنۍ ٲسنَس دِژمٕژ، اے آدم، ژےٚ برونٛہہ کنہِ کٔرۍ ییٚمہِ کائناتٕکۍ ساروی کھۄتہٕ عظیٖم مخلوقن سجدٕ۔ خبردار، یِنہٕ وۄنۍ چٲنۍ گردن خالقِ کائناتس بغٲر بیٚیہِ کٲنٛسہِ برونٛہہ کنہِ جُکہِ۔ انسان گوٚو واریاہ پتھ۔ أمۍ سٕنٛدِ ہدایتہٕ خٲطرٕ تہٕ یہِ منصب بلند تھاونہٕ خٲطرٕ سوٗزۍ وِزِ وِزِ رب العالمینن انبیاء علیہ الصلوۃ والسلام۔ اختتام کوٚرُن، یس پانے کوٚر رب العالمینن بیان، وما ارسلناک الا رحمۃ للعالمین۔ یس رب العالمینن ووٚن، ما کان محمد ابا احد من رجالکم ولکن رسول اللہ وخاتم النبیین۔ نبیَن ہُنٛد سردار بنووُن، نبیَن ہُنٛد امام بنووُن، اور یہِ اُمت تہِ دِژٕن خیر اُمت قرار۔ تہٕ رب العالمین کوٚر بیان، کنتم خیر امۃ اخرجت للناس تأمرون بالمعروف وتنہون عن المنکر۔ انسان چھُ پننِس پانس پانے خسارس اندر تراوان۔ رب العالمینن دِژ اسہِ قرآن مجید، بیان کوٚر حضرت رسول کریم صلی اللہ علیہ وسلم، یرفع بہ اقواما ویضع بہ آخرین۔ خبردار مسلمانو، یِہے قرآن مجید کرِ کُنہِ قومس اور یِمن واتنایہِ آسمانس تام، کرٮ۪کھ بلند۔ ویضع بہ آخرین، یِہے کتاب مبارک ہیٚکہِ تل پتال تہِ ترٲوِتھ۔ اور یِہے قرآن مجید چھِ ہدایتٕچ کتاب۔ رب العالمین چھُ اتھ اندر فرماوان، یہدی بہ کثیرا ویضل بہ کثیرا۔ یِہے قرآن مجید یس رب العالمینن دِژ پہچان تہٕ ہدایتُک دیُتنس توفیق، یہِ چھِ ہدایت لبان۔ یِہے قرآن مجید پٔرِتھ، یِہے قرآن مجید بوٗزِتھ چھِ واریاہ تِم لُکھ یِم زیادَے چھِ گمراہ گژھان۔ رب العالمینس منٛگِو استقامت۔ اوے چھُ اکھ دعا صبح شام پرُن مسنون از حضرت رسول کریم صلی اللہ علیہ وسلم، اللہم انی اسألک علما نافعا۔ دۄہے گژھِ پرُن مسلمانو، تُہۍ دٔپِو أسۍ عٲلمن منٛز چھِ یی۔ نہ، اکھ زٲنکٲری اگر اسلامٕچ آسہِ تۄہہِ، یہِ چھِ علم۔ رب العالمینس ٲسۍزیو منٛگان صبحٲے نماز پٔرتھٕے، اللہم انی اسألک علما نافعا۔ رۄبا، بہٕ ییٚلہِ یہِ زندگی گُزارے، مےٚ کٔرۍزِ دۄہس علمِ نافع عطا۔ یُس مےٚ نفع بخش آسہِ پننہِ خٲطرٕ تہٕ لُکن ہٕنٛدِ خٲطرٕ۔ امہِ مُراد گوٚو رب العالمین، یہِ بہٕ بوزٕ اتھ، مےٚ گژھِ استقامت گژھٕنۍ پٲدٕ۔ یہِ بہٕ ونہٕ، یتھ پٮ۪ٹھ گژھِ آسُن، لُکھ گژھن مانٕنۍ، لُکھ گژھن امہِ سۭتۍ فٲیدٕ تُلٕنۍ۔ اللہم انی اسألک علما نافعا ورزقا طیبا۔ بیٚیہِ گژھٮ۪س منٛگُن، رۄبا، اَسہِ سوز حلال رزق۔ پاک چھُ مُراد آسان حلال۔ ورزقا طیبا وعملا متقبلا۔ ترٛیٚیِم کتھ چھِ مُسلمان، یہِ نہٕ غروٗر گژھِ، شیطانس گوٚوُے غروٗر۔ علمٕچ چھےٚ یِہے پہچان کہِ زیادٕ علم اوس دیُتمُت رب العالمینن حضرت آدم علیہ الصلوۃ والسلامس۔ یہِ زن سورہ بقرس اندر چھُ رب فرماوان، وعلم آدم الاسماء كلها۔ اسہِ ہیٚچھنو حضرت آدم A to Z كلها۔ کانٛہہ چیٖز ترٛووُس نہٕ پرٕ یُس بے خبر روزِ ہا حضرت آدم علیہ الصلوۃ والسلام۔ اتھ کیٛاہ نتیٖجہٕ درٛاو؟ اتھ کیٛاہ نتیٖجہٕ درٛاو میانیو عزیٖزو، میانیو طلباو، میانیو ہمشیرو، میانیو بُزرگو، لۄکٹیو بایو؟ بچیو، حضرت آدم علیہ الصلوۃ والسلامس تہِ گٔے غلطی، شیطانس تہِ گٔے غلطی۔ شیطانس ووٚن رب العالمینن، کر سجدٕ۔ دوٚپنس، خلقتنی من نار و خلقتہ من طین۔ رۄبا، بہٕ چھُس نارُک، یہِ چھِ میٚژِ ہُنٛد۔ دٮ۪ماغ ڈوٚلُس، یہدی بہ کثیرا و یضل بہ کثیرا و یہدی بہ کثیرا۔ حضرت آدم علیہ الصلوۃ والسلامس تہِ گٔے غلطی۔ تٔمِس تہِ آو وننہٕ، مسا گژھ کُلِس برونٛہہ کنہِ چون کُل۔ مگر امہِ علمٕکۍ نتیٖجہٕ دیُتُن، پانس دیُتُن ہٮ۪س۔ دوٚپنس، آدم، مہ بن شیطان، مہ بن شیطان، واپس یِکھ نہٕ کینٛہہ۔ ژےٚ دیُتُے رب العالمینن علم، کر توبہٕ کائنات کِس آگس کُن۔ رب انی ظلمت نفسی ظلما کثیرا۔ دوٚپُن، اے پاک پروردگار، مےٚ کوٚر واریاہ ظُلم پانس پٮ۪ٹھ۔ ژٕ نَے کرِہم مغفرت، ژٕ نَے کرِہم درگُزر، مےٚ کُس کرِ درگُزر؟ فتلقی آدم من ربہ کلمات فتاب علیہ۔ رۄبن دوٚپُس، یِہوٚے چھُ علمس نتیٖجہٕ۔ علم وول چھُ جہالت نِش یکدم رجوع کران۔ دوٚپُن، نہ نہ آدم، ژےٚ گٔیی غلطی، پھیر کائنات کِس آگس کُن واپس، أمۍ سُنٛدُے چھُکھ وندٕ۔ آز چھِ أسۍ کُنہِ ساتہٕ ونان لوٗکن، ہے، یہِ چھُ قرآنِ مجیدس منٛز لیٖکھِتھ، یہِ چھُ احادیث مبارکن منٛز درج۔ آز تہِ چھِ تِم لُکھ یِم قرآنِ مجید پران چھِ تہٕ احادیث پران چھِ، دپان، نہ حظ، سانٮ۪ن امامن اوس نا یہِ تیٚلہِ معلوٗم۔ ہدایتٕچ وَتھ تہِ چھِ معلوٗم، باطل وَتھ تہِ چھِ معلوٗم، حرام تہِ چھُ معلوٗم، حلال تہِ چھُ معلوٗم۔ ضروٗرت چھِ ییٚمہِ کَتھِ پٮ۪ٹھ أسۍ کَرو تمیٖز۔ یہِ تمیٖز کُس دِیہِ، یہِ تُہۍ وۄنۍ بوزان ٲسِو؟ یہِ تمیٖز کُس ہیٚچھنایہِ؟ اَسہِ کُس وَنہِ یہِ گوٚو حق تہٕ یہِ گوٚو باطل؟ یہِ وَنہِ اَسہِ، ییٚلہِ اَسہِ حقٕچ تہِ پہچان آسہِ، علم آسہِ، بٲطلٕچ تہِ پہچان تہٕ بٲطلُک تہِ علم آسہِ۔ ییٚمِس شخصس انہِ گٔٹ آسہِ نہٕ پتہ، أمِس آسہِ روشنی، سُہ دپہِ ہمیشہِ چھُ دُنیاہس روشن آسان۔ ییٚمِس رب العالمیٖنن گاش دیُت نہٕ، سُہ دپہِ، مےٚ کیٛاہ آفتابس کٲم، شاید چھُ یہِ ہمیشہِ انہِ گٹے۔ یہِ گژھِ پہچان آسٕنۍ گۄڈٕ۔ اوے چھِ ضروٗرت، بہٕ دِمہٕ نہٕ تُہُنٛد زیادٕ وقت کینٛہہ۔ ضروٗرت چھِ ییٚمہِ کتھِ ہِنٛز۔ تہٕ مُبارک چھُ روح علاقہٕ، یِم یہِ اتھ اندر کامیاب گٔے کہِ مرکزی جمعیت اہل حدیث جموں و کشمیرس ہیوٚتُکھ اجازت۔ أسۍ حظ ہٮ۪کو پننِس بلبوتس پٮ۪ٹھ ییٚتہِ دارالعلوم قٲیِد کٔرِتھ اور بچہِ ہیٚچھناووکھ، أسۍ کرناووکھ تِم قرآنِ مجید حفظ، تِہنٛدٮ۪ن سیٖنن منٛز کرو أسۍ قرآنِ مجیدٕچ تعلیٖم محفوٗظ۔ رۄبا، یہِ قدر یۄس یِمو کٔر، رب العالمین کرُکھ پننہِ دربارٕ قبوٗل۔ یہِ چھُ اکھ بوٚڑ بارٕ قدم۔ جمعیت اہل حدیث جموں و کشمیر چھِ یِہوٚے اوے سۄ تنظیٖم، ییٚمۍ ہمیشہِ دعویٰ کوٚر، قل انما ادعو الی اللہ علی بصیرۃ انا ومن اتبعنی وسبحان اللہ وما انا من المشرکین۔ یُس دعویٰ کوٚر حضرت رسول کریم قرآن مجید ہیٚچھناوان، کہِ نبی اوس فرماوان، بہٕ چھُس تۄہہِ علمہٕ کِس بُنیادس پٮ۪ٹھ دعوت دِوان، لُکو، اللہ تعالیٰ چھُ اکھ۔ قرآن مجید چھُ اللہ تعالیٰ سٕنٛز کِتاب، وحی الہی۔ مُسلمانو، أکِس رۄبس کٔرِو عبادت، أمِس بغٲر چھُنہٕ کانٛہہ تہِ یُس عبادتس لایق چھُ۔ یہِ چھُ واضح کلام۔ لیکن یہِ اِنسان پیوٚو خسارس اندر۔ ییٚلہِ نہٕ أمۍ قرآنِ مجیدُک تقدس تھوٚو برقرار، رب العالمیٖنن ترٛوو یہِ بیٚیہِ آسمانس وٲتِتھ کوٚرُن بیٚیہِ زٔمیٖن بۄرُن۔ وہ معزز تھے دنیا میں صاحب قرآن بن کر، ہم ذلیل و خوار ہوئے تارک قرآن بن کر۔ یِمو لوٗکو قرآن مجید واقعی اپنوو، یِمو لوٗکو واقعی قرآن مجیدس پٮ۪ٹھ عمل کٔر، آج بھی دنیا میں وہ شخص معزز ہے۔ یُس قرآن مجید ترٛایہِ آز تہِ، بہٕ چھُس اکثر و بیشتر یہِ ونان، چونکہ ییٚتہِ چھِ لوٗکن عادت، یِم چھِ تِمن مجلسن منٛز گژھان، ییٚتہِ صرف یِمن تَمہِ قٕسمُک واز آسہِ، یَتھ منٛز یِمن لاگت پیٚیہِ نہٕ لاگٕنۍ کینٛہہ، یا چھِ ذٲتی طور کٲنٛسہِ سۭتۍ یِمن شفقت، کٲنٛسہِ سۭتۍ تہٕ منسلک، یا چھِ کٲنٛسہِ ہٕنٛدۍ عقیدت أمِس کٲنٛسہِ امام سُنٛد۔ سُہ ییٚمہِ طریٖقہٕ وَنہِ، اَمہِ طریٖقہٕ، اَمہِ أسۍ چھِ دورٕ دورٕ آسان کران۔ مُسلمانو، حقیٖقت چھِ یہِ، ییٚلہِ کانٛہہ قرآن و سنتُک دعویٰ کرِ اور بالدلائل پنٕنۍ کلام آسہِ لوٗکن برونٛہہ کنہِ ونان، مُسلمانو، اَسہِ پزِ سُہ کلام بوزُن۔ بہٕ چھُس اکثر بیشتر کُنہِ ساتہٕ مثال کے طور دِوان، دَپان، سٲنِس پڑوسی مُلکس منٛز اوس تبلیغی جماعتُک اجتماع أکِس جایہِ۔ تۄہہِ چھو پتہٕے، تِم چھِ گرٕ پتہٕ گرٕ نیران۔ آؤ نماز پڑھیں گے، آج کچھ کلام سنیں گے، چھِنہ ونان؟ امہِ پتہٕ چھِ گژھان گرٕ پتہٕ گرٕ پھیرٕ کڑان لوٗکن نمازِ۔ دپان تِم تہِ درٛاے، گشت تہِ چھِ کران، لوٗکن چھِ کڑان نمازِ کُن۔ وتہِ سمکھیو شاہد آفریدی۔ دوٚپُس، شاہد صاحب آئیے، آج نماز پڑھیں گے۔ أمۍ دوٚپُکھ، آج مجھے فرصت نہیں ہے، مجھے ایک پروگرام میں جانا ہے، دوسرے سنڈے کو آپ کو پروگرام ہے، اسی دن آؤں گا۔ آے یِم بیٚیِس آتھوار، گشت چھِ کران، دپان یِم ٲسۍ وٕنہِ گشتس منٛزٕے، یتھ مسجد زٕ صف تہِ ٲسۍ آسان ٲسۍ نہٕ، اما یِمو وُچھ ییٚلہِ یِم پھیٖرۍ، مسجد چھِنہٕ نٮ۪برٕ کنہِ تہِ جایا۔ یِمو دوٚپ، شاید ما چھُ سون تبلیغ گوٚمُت کامیاب۔ اتہِ وُچھُکھ أنٛدرٕ کنہِ اوس شاہد آفریدی بِہِتھ۔ لُکھ ٲسۍ نہٕ آمٕتۍ تبلیغ بوزنہِ، تِم ٲسۍ آمٕتۍ شاہد آفریدی وٕچھنہِ۔ یِہے حالت چھِ مُسلمانن ہٕنٛز وٕنکیٚس۔ قرآن حدیث بوزنہٕ خٲطرٕ چھُنہٕ تیارٕے گژھان کانٛہہ۔ صحیح دعوت رٹنہٕ خٲطرٕ چھُنہٕ تیارٕے گژھان کانٛہہ۔ مُسلمانو، نوٚو پود، پنٕنۍ یہِ نرسری یہِ نہٕ ضایع کٔرِو۔ اگر تُہۍ پنٕنۍ تیٖر چھِو پٔہلِس ترٛاوان، پتہٕ یی سُہ گاسہٕ کھٮ۪نہٕ روٚستُے۔ تُہُنٛد یہِ جب آسہِ نہٕ تٔمۍ تتھ مٲدانس منٛز نیوٗمُت یتھ نہٕ گاسہٕ آسہِ پوٗرٕ۔ تُہۍ کٔرِہُن یہِ پۄہل برداش؟ سُہ شخص یُس تُہنٛز زمیٖندٲری منٛز نرسری آسہِ کران پٲدٕ، یہِ آسہِ نہٕ آب دِوان صحیح کینٛہہ، کُلۍ ہیٚیِو ہیٚتِن ہۄکھٕنۍ، تُہۍ ؤنِو یہِ چھُ صحیح کُل دِنہٕ وول۔ یِتھے پٲٹھۍ چھِ سانٮ۪ن درسگاہن ہٕنٛز قۭمتھ، سانٮ۪ن یِمن بچن ہٕنٛز، یِمن چھےٚ رٲچھ گرِ کرٕنۍ۔ درسگاہ ہیٚکِو تُہۍ کُنہِ جایہِ تہِ ترٛٲیِتھ، مگر تُہۍ وٕچھِو کٕم چھِ یِمن صحیح تربیت دِوان، کُس چھُ یِمن صحیح آب واتناوان، کُس چھُ یِمن صحیح سگ دِوان، کُس چھُ یِمن صحیح دعوت دِوان، کُس چھُ یِمن صحیح علم آبراوان۔ مُسلمانو، ضروٗرت چھِ تٔتھۍ نرسری کلاسس منٛز ترٛٲیہو، تٔتھۍ درسگاہس منٛز ترٛٲیہو۔ ورنہٕ کیٛاہ چھِ فرق آسان؟ یِتھ پٲٹھۍ مسجدن تہٕ مسجدن چھِ بظٲہِر فرق کِہیٖنۍ۔ ہُم تہِ چھِ چار دیوٲری، یِم تہِ چار دیوٲری، لیکن مسجدن چھِ فرق آسان۔ وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ کۭژاہ مسجد چھِ، یِم مسجد چھِ بنان، گیٖت چھِ گٮ۪وان غیر اللہن ہٕنٛدۍ۔ لیکن کۭژاہ مسجد چھِ تِم، یِم صرف خالص تہٕ خالص تسبیح و تکبیر کران چھِ حضرت رب العالمین۔ أسۍ چھِ خۄش قسمت اگر اَسہِ دیٖن چھِ یہِ فِکرِ توٚرمُت، اگر یہِ ہدایتُک پیغام چھُ اَسہِ معلوٗم گوٚمُت۔ مُسلمانو، یا چھےٚ خۄش قسمتی، تُہۍ چھِو مُسلمان گرن منٛز پٲدٕ آمٕتۍ کرنہٕ، تُہۍ چھِو مُسلمان وٕنکیٚس، مگر اصل مُسلمان چھِو تیٚلہِ، ییٚلہِ تۄہہِ یہِ اَتھ پٮ۪ٹھ استقامت روزِ، ییٚلہِ تۄہہِ یہِ نرسری پود پنٕنۍ مِشن برونٛہہ پکنٲیُن، اور ییٚلہِ تُہۍ مِشیٖنری مُسلمان ٲسِو، تُہۍ گٔژھِو نہٕ رٮ۪وایتی مُسلمان بنٕنۍ کینٛہہ، تُہۍ گٔژھِو مِشنٔری مُسلمان آسٕنۍ۔ یہِ کُس دی تۄہہِ؟ اور یہِ بچہِ، تۄہہِ چھو باسان یہِ نرسری یۄس تۄہہِ آسان چھو گرس اندر، تُہۍ چھِو دپان، ہے وَلہٕ حظ، وۄنۍ حظ چھُ سہلٕے، بہٕ حظ ترٛاوہن درسگاہ، بہٕ حظ ہیٚچھناوان علومِ شرعیہ، مگر کرٕ کیٛاہ بہٕ؟ ییٚمہِ حظ چھُس نہ حظ آز دُنیا پکناوُن، أمِس چھُ انجینئر بنُن، أمِس چھُ ڈاکٹر بنُن، أمِس چھُ وکیٖل بنُن، أمِس چھُ پروفیسر بنُن، أمِس چھِ کٕم تام کٕم تام چیٖز بنٕنۍ، أمِس گژھِ آسٕنۍ پتہٕ ٹھاٹھ باٹھ، أمِس گژھن گاڑِ آسنہِ، أمِس گژھِ ہُہ آسُن۔ مگر نتیٖجہٕ، نتیٖجہٕ ییٚلہِ مُجرس چھِ واتان، یا مُسلمانا، ژےٚ توٚرُے نہ کینٛہہ تہِ آز تام فِکرِ۔ مُجرس منٛز وٲتِتھ أمِس ڈاکٹرس چھِ بٕڈٕ مالہِ یورے سلام کرٕنۍ، أمِس چھِ یورے، کیٛاہ چھِ وَنان، ماتٲتِل کرٕنۍ، أمِس چھِ یورے أمۍ سُنٛد عزت کرُن، یہِ کری نہٕ اورٕ کینٛہہ۔ اَتھ برعکس ییٚمِس علومِ دیٖن آسہِ، ییٚلہِ یہِ وٕچھِ مُجرس اندر پننِس مٲلِس ماجہِ، اگر کِہیٖنۍ تہِ دِیی نہٕ، چانٮ۪ن یِمن چشمن کُن وٕچھِتھ چھُس انصاف گژھان۔ اَتہِ چھِ وَنان، رب ارحمہما کما ربیانی صغیرا۔ رۄبا، یہِ میون بوٚڑ مول موج کِتھ کٔنۍ پولنَس بہٕ آز تام، کَرٮ۪کھ نا یِمن تہِ تیُتھُے رحم یُتھ مےٚ یِم رحم ٲسۍ کران؟ یہِ یی ژےٚ عزت کرنہٕ خٲطرٕ، یہِ کری چون منصب بُلند، یہِ کری چٲنۍ گریوِٹی بُلند۔ مگر یُس اتھ برعکس دُنیاہس منٛز اوسُے، ییٚمِس ژٕ یوٗت پتہٕ پتہٕ اوسُکھ لاگان، یہِ پونٛسہٕ متہٕ کر تہٕ ضایع۔ بہٕ ونہٕ نہٕ انجینئر ما بنٲیِو، بہٕ ونہٕ نہٕ ڈاکٹر ما بنٲیِو، یہِ چھِ ضروٗرت۔ بہٕ ونہٕ نہٕ وکیٖل گژھِ نہٕ آسُن، مگر سۭتۍ گژھِ آسُن سُہ مُسلمان ییٚمِس علومِ شریعس پٮ۪ٹھ کم زیادٕ ییٖژ نظر آسہِ، یہِ گژھِ تَمہِ وِزِ ہٮ۪کُن کٔرِتھ، یہِ گوٚو مےٚ مول موج، بہٕ گوٚوُس یِہُنٛد اولاد۔ ضروٗرت چھِ ییٚمہِ کتھِ ہٕنٛز وٕنکیٚس کہِ أسۍ پھیرو یتھ دیٖنس کُن، وٕچھو واپس۔ اما أسۍ کتھ جایہِ چھِ پران؟ اَسہِ ییٚتہِ یہِ مرکز کیفان للعلوم شرعیہ آو قٲیِم کرنہٕ، أسۍ کیٛاہ وفا چھِ اتھ سۭتۍ کران؟ بہٕ چھُس دپان، روٗکیو مُسلمانو، مرحوٗم قادری صٲب، غلام رسول قادری سٕنٛدِس دورس منٛز ییٚلہِ بہٕ اسلام آباد آس پٔرِتھ، مےٚ وَنیٛاو تٔمِس، تَمہِ ساتہٕ أسۍ کھولو اکھ علمی مرکز ییٚتہِ۔ مگر یُس تٔمۍ شرط تھوٚو، اللہ تعالیٰ کٔرِنَس مغفرت، سُہ لوٚگ یہِ وَننہِ، اَسہِ حظ چھَنہٕ ہٮ۪کتھ۔ اگر پانہٕ چھُکھ تیار ییٚتھَس کٲم کرنہٕ خٲطرٕ، أسۍ حظ کرو تیٚلہِ کوٗشِش۔ مگر مُسلمانو، تٔمۍ سُنٛد اخلاص اوس، اخلاص، سُہ اوس پانہٕ خدمت کران۔ اور یُس وۄنۍ تۄہہِ وۄنۍ الدال علی الخیر کفاعلہ، فرمووُ حضرت رسول کریم، من سن فی الاسلام سنۃ حسنۃ۔ آز اگر یہِ نرسری پوز چٲنۍ، چانہِ رۄپیہِ سۭتۍ، چانہِ قلمی مدتہٕ سۭتۍ، چانہِ رایو سۭتۍ، چانہِ ہمدٕ سۭتۍ، چانہِ اتھ عزت افزٲیی سۭتۍ یہِ نرسری پھلہِ تہٕ پھوٗلہِ، قیامتُک دۄہ لیکھِ رب العالمین چانہِ صدقہ جاریہ یہِ خٲطرٕ۔ بہٕ چھُس اکثر بیشتر لُکن ونان، تُہۍ حظ چھِو مال ضایع کران خاندرن پٮ۪ٹھ۔ زوٗلہٕ سۭتۍ گژھی نہٕ أمۍ سٕنٛدِس، چانہِ کورِ، چٲنِس لٔڑکس گژھی نہٕ کٕہٕنۍ تہِ بجر۔ بجر گژھی اگر یہِ زوٗلُک پونٛسہٕ، یہِ وازن ہُنٛد پونٛسہٕ أمۍ سٕنٛدِس اتھ علمس پٮ۪ٹھ لاگہٕ ہا۔ مگر ہاے افسوس، آز چھُنہٕ لوٗکن وُنہِ تہِ یہِ فکر تران۔ پونٛسہٕ کرن نہٕ ضایع، مگر پننِس بچس دِن نہٕ علمی خزانہٕ کینٛہہ۔ آز چھُ ییٚتہِ اَمیُک جایزٕ، چوٗنٛکہِ أسۍ چھِ اکھ پروگرام دیُت اَسہِ بیٚمناہَس اندر، تَتہِ تہِ آیہِ تھکاوٹ، ییٚمہِ پتہٕ چھُ بیٚیہِ گژھُن۔ بہٕ کرٕ یِہوٚے، روح تہٕ جسم یِتھ پٲٹھۍ مضبوٗط گژھِ آسُن، یِتھ پٲٹھۍ گژھِ علم تہٕ ایٖمانس سۭتۍ آسُن مضبوٗط تعلقات تۄہہِ۔ یِتھ پٲٹھۍ روح جسمہٕ بغٲر کِہیٖنۍ تہِ لَوِ نہٕ، اور جسم روِ نہٕ روح بغٲر کِہیٖنۍ، یِتھے پٲٹھۍ چھَنہٕ ایٖمانس کٕہٕنۍ توٚتام زیادٕ وُکت، یوٚتام نہٕ علم آسٮ۪س، اور علمس چھَنہٕ کٕہٕنۍ وُکت، یوٚتام نہٕ ایٖمان آسٮ۪س۔ أسۍ کرو رب العالمینس دعا۔ بہٕ چھُس مشکوٗر ییٚتہِ انتظامیہ ہُک، بہٕ چھُس مشکوٗر ارشاد صٲبُن، بہٕ چھُس مشکوٗر غلام حسن صٲبُن، بہٕ چھُس مشکوٗر فاروق صٲبُن، یِمو یہِ اہتمام کوٚر آز۔ اور تِمن سارنٕے جوانن ہُنٛد، تِمن سارنٕے بُزرگن ہُنٛد، تِمن سارنٕے عزیٖزن ہُنٛد، یِمو یہِ اہتمام کوٚر۔ نسا اَسہِ چھِ ضروٗرت روہِس اندر اکھ بوٚڑ بارٕ مرکز قٲیِم کرُن، مرکز کیفان للعلوم شرعیہ۔ رب العالمین کٔرِنو یہِ اخلاص تۄہہِ قبوٗل۔ اور ضروٗرت چھِ اَتھ پٮ۪ٹھ استقامت کرنٕچ۔ اور تہیا تُہۍ اکھ ارادٕ کٔرِو پۄختہٕ، پوٗرٕ گامس اندر کٔرِو اکھ محنت اکھ۔ یہِ درسگاہ مہ تھٲیِو تُہۍ صرف تحفیظس پٮ۪ٹھ، انشاءاللہ یہِ آسہِ اَکہِ وقتہٕ گژھِ یہِ کالج کِس صوٗرتس منٛز اختیار کرُن۔ اللہ تعالیٰ ہس کرو زارپار، رب العالمین۔ بہٕ چھُس بیٚیہِ اَکہِ لٹہِ شُکریہ ادا کران ییٚتیُک انتظامیہ ہُنٛد، صدر ضلع سُنٛد، تحصیل صدوٗرن ہُنٛد، تۄہہِ اعیانِ جمعیتن ہُنٛد، لۄکٹٮ۪ن تہٕ بڑٮ۪ن ورکرن ہُنٛد، یِمن پننٮ۪ن نونِحالن ہُنٛد، یِمن پننٮ۪ن عزیٖز بچن ہُنٛد، یِمن تۄہہِ یہِ چھُ سعادت ؤنی یِمن والدینن ہٕنٛز، یِم یہِ اللہ تعالیٰ ہس سٕنٛدِ یہِ الہامہٕ سۭتۍ، اللہ تعالیٰ سٕنٛدِ اَمہِ ہدایتہِ سۭتۍ یِمو یہِ پنٕنۍ نرسری یوٚتھس بناونہٕ خٲطرٕ یِم سوٗزۍ یور، اور تِم تہِ چھِ پانہٕ سعادت مند، یِم تہِ چھِ سعادت مند۔ رب العالمین تھٲیِن یِمن دُنیا تہِ کٔرِنکھ آباد، آخرت تہِ آباد۔ ییٚتہِ چھُ سورُے اِنسان ترٛاوُن۔ ٲخٕر چھُ یَتھ دُنیاہَس دَکہٕ دیُن۔ واتُن چھُ تَتھ جایہِ ییٚتہِ حِساب لَگہِ۔ اَتھ پٮ۪ٹھ پَرٕ بہٕ صرف اَکھ شعر اَکھ۔ اس دنیائے فانی سے، اس دنیائے فانی سے جو کوچ کر گیا، اس دنیائے فانی سے جو کوچ کر گیا، اس دنیائے فانی سے جو کوچ کر گیا، برسوں سے بنائے رشتے سبھی توڑ گیا۔ برسوں سے بنائے رشتے سبھی توڑ گیا۔ دپان یہِ دُنیا چھُ ٲخٕر ترٛاوُن۔ یِم رِشتہٕ بناوان چھِ اَمہِ رۄپیہِ سۭتۍ، اور یِم اولاد اَمہِ سۭتۍ چھِ أسۍ یِم تِہُنٛد کھٮ۪ن چٮ۪ن باقٕے کران۔ ٲخٕر چھِ یہِ سورُے ییٚتھَس پٮ۪وان۔ اگر باقٕے روزِ، سُہ روزِ یُس زَن اَسہِ قیامتُک دۄہ بکار یی۔ ضروٗرت چھِ، یِم کرن انتظامیہ چندٕ۔ اللہ تعالیٰ کرِ تُہنٛدِس مالس تہِ برکت، انشاءاللہ تُہنٛدِس اتھ رزقس تہِ دِیہِ وسعت۔ یُس یوٗت سخاوت چھُ کران، رب العالمین چھُ تیوٗت تٔمِس برکت کران۔ یُس یوٗت بۄکھل ہایہِ، رب العالمین چھُ ونان، اللہم آتِ ممسکا تلفا و آتِ منفقا خلفا۔ رۄبا، یِم زن خرچاون وٲلۍ چھِ، تِمن سوز زیادٕ زیادٕ، یِم زن بُخل کرن وٲلۍ چھِ، تِہُنٛد مال کر ختم۔ أسۍ کرو رب العالمین زارپار، اَسہِ بنٲیِن خرٕچ کرن والٮ۪و اندر، اَسہِ ما بنٲیِن بُخل کرن والٮ۪ن۔ یِم کرن چندٕ انشاءاللہ۔ بۄنہٕ کنہِ چھِ بِہِتھ چندٕ رٹان تِم، یورٕ انشاءاللہ ییٚلہِ نیٖرِو، بھرپوٗر چندٕ کٔرۍزیوکھ معاونت۔ اللہ تعالیٰ کرِ تُہنٛدٮ۪ن گرن تہِ رٲچھ، تُہنٛدٮ۪ن اولادن رٲچھ، اَسہِ تہِ کرِ رٲچھ۔ وصلی اللہ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔